بہ اوس اور دوا پنس بڑبس خطر دوا ان بہت یورے کھسان ون مے اس دوا ان تو تل پیلٹ تو کورک مے پہ ڈائریکٹ اٹیک ترٛےٚ پیلٹ گٔمٕتۍ أمِس چھُ وٕنکیٚس تہِ اکھ پیلٹ واریاہ اَندر سُہ نہ حظ ہیوٚک نہٕ تَتہِ تہِ ڈاکٹرن تہٕ دوٚپُن یہِ ہیٚکو نہٕ أسۍ کٔڑِتھ کینٛہہ یہِ چھُ کَلَس منٛز گوٚمُت یہِ چھُ مےٚ تھپھ کٔرِتھ پیٚوان تُلُن کَڑُن نٮ۪بر تھپھ کٔرِتھ پیٚوان تُلُن ژانُن اَندر مَگر یہِ گوٚژھ نہٕ بہٕ چھُس گورمینٹس کران أپیٖل یہِ گوٚژھ کُنہِ لایق روزُن أمِس گوٚژھ روزگار مِلُن یہِ روزِ ہے مطلب یہِ روزِ ہے نہٕ مےٚ ماتت روزِ ہے کیٛازِ سا بہٕ چھُس خاص کٔرِتھ چھُس بہٕ میڈم جی کران أپیٖل خاص کٔرِتھ أمِس گوٚژھ روزگار مِلُن بہٕ چھُس خاص رِکویسٹ کران محبوبا جی یِتھ کٔنۍ تٔمِس پَنٕنِس مٲلۍ سٕنٛز درد چھےٚ یِتھ کٔنۍ چھِ میٲنِس اولاد سٕنٛز درد مےٚ چھُنہٕ کانٛہہ سہارا وٕنکیٚس کانٛہہ گُزارا چھُنہٕ مےٚ وٕنکیٚس مےٚ چھُ مطلب أمۍ سُنٛد بَچہِ سٕنٛز درد کلاسس پران مےٚ چھِ واریاہ دِکت گژھان حظ پرنس منٛز تہٕ بہٕ چھُس کِتاب کھولان مےٚ چھُنہٕ پوٗرٕ جج گژھان مطلب پرنس کِہینۍ مطلب نہ چھُ مےٚ پوٗرٕ أمۍ أتھۍ سۭتۍ کٕلیر گژھان دوٚچھنہِ أسۍ تہِ چھُنہٕ مےٚ تیوٗت کینٛہہ اَتھِ یِوان کھوورِ چھُنہٕ مےٚ ٹوٹلی کِہینۍ تہٕ مےٚ چھِ گژھان واریاہ پرابلِم تمہِ کِنۍ ہیوٚک نہٕ اَسہِ پی یوٗ سی ایٚگزام تہِ ہیوٚک نہٕ اَسہِ دِتھ کِہینۍ زندگی منٛز واریاہ کینٛہہ خواب سپوٹس ذٔریعہٕ مطلب ڈاکٹر بننُک یا اِنجیٖنر بننُک کینٛہہ أسۍ پرو پگہہ کینٛہہ بَنو أسۍ اَمے خٲطرٕ چھِ پَران تہِ مطلب یَنہٕ پیلٹ آو اَسہِ وۄنۍ ہٮ۪کو نہٕ أسۍ اَمہِ اپور کِہیٖنۍ کٔرِتھ